السلام علیکم ورحمتہ اللہ، یہِ چھا دوٚیِم گٲڑۍ ییٚمِس یِم ٹایر چھِ کٔڑمٕتۍ؟ صُبحٲے ہُہ اَسہِ اَکھ گٲڑۍ سٮ۪نٹرو بٕلیک کَلَر ٲس، یہِ گٔے دوٚیِم گٲڑۍ، أمِس چھِکھ پٔتِم زٕ ٹٲر کٔڑمٕتۍ گاڑِ. یہِ گینٛگ کۄس چھےٚ، یِم کیٛاہ چھِ کَران؟ کیونکہِ اِنسِڈٮ۪نٛٹ چھِ ڈیلی بَڑان، اَتھ پٮ۪ٹھ پیٚیہِ یُس کَنسٲرٕن پُلیٖس سٹیشَن صفا کٔدٕل چھِ، یِمَن پیٚیہِ اَتھ پٮ۪ٹھ تھوڑا فوکَس کَرُن. یہِ گینٛگ چھِ یِمَن جلد اَز جلد رَٹٕنۍ، کیونکہِ گاڑِ ایٹ دَ اینٛڈ ڈاوُن ٹاونَس منٛز چھےٚ جگہ کَم، ہر کانٛہہ تھاوِ گٲڑۍ سڑکہِ پٮ۪ٹھ. اَمیُک مطلب گوٚو ہر کٲنٛسہِ گژھن ٹٲر غٲب. یہِ ویٖڈیو کٔرِو میکسِمم شِیر تاکہِ یہِ واتہِ ایڈمِنِسٹریشنَس تام. صُبحٲے ہُہ اَسہِ اَکھ گٲڑۍ سٮ۪نٹرو بٕلیک کَلَر ٲس، یہِ گٔے دوٚیِم گٲڑۍ، أمِس چھِکھ پٔتِم زٕ ٹٲر کٔڑمٕتۍ گاڑِ. یہِ گینٛگ کۄس چھےٚ، یِم کیٛاہ چھِ کَران؟ کیونکہِ اِنسِڈٮ۪نٛٹ چھِ ڈیلی بَڑان، اَتھ پٮ۪ٹھ پیٚیہِ یُس کَنسٲرٕن پُلیٖس سٹیشَن صفا کٔدٕل چھِ، یِمَن پیٚیہِ اَتھ پٮ۪ٹھ تھوڑا فوکَس کَرُن. یہِ گینٛگ چھِ یِمَن جلد اَز جلد رَٹٕنۍ، کیونکہِ گاڑِ ایٹ دَ اینٛڈ ڈاوُن ٹاونَس منٛز چھےٚ جگہ کَم، ہر کانٛہہ تھاوِ گٲڑۍ سڑکہِ پٮ۪ٹھ. اَمیُک مطلب گوٚو ہر کٲنٛسہِ گژھن ٹٲر غٲب. یہِ ویٖڈیو کٔرِو میکسِمم شِیر تاکہِ یہِ واتہِ ایڈمِنِسٹریشنَس تام. دوستو، کیا آپ کو پتا ہے کہ آپ ہی کی وجہ سے 2019 سے ہم ضرورت مند اور یتیم بچوں کی مدد کرتے ہیں، اور اگر آپ جاننا چاہتے ہیں یہ کیسے ہو رہا ہے تو اوپر اس ویڈیو پہ کلک کیجئے اور جانیے کہ یہ نیک کام آپ کی وجہ سے کیسے ہو رہا ہے. شکریہ دوستو.